نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعه قرآن صرف مبني یہ پروگرام تو اس خدمت اس پر مز اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش یوان کرنا یم پیغام چھ قرآن سے پرو سی سمجھو تو کوشش کرو عمل کرنے سے تمہیں پتہ واتا ہوں یہ قرآن پاک باقین تین تمہیں تک کرو تلقین تو ترغیب دوں تو کہ تین تو پارن سی سمجھن انشاء اللہ تعالیٰ تو اس آز کل پران سورہ المومنون تو آز سے اس پران سورہ المومنون آیت نمبر دوہٹ یعنی ورس نمبر 62 پیٹھ آز انشاء اللہ تعالیٰ پران اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سد یس نہایت مہربان ساروی کھت بوڑ رحم کرن وول چھ ولا نکلف نفسا بیچنس کنس نفسس پیٹھ بار تراوان الا وسعها سوائے تم سند وسط مطابق تم سند استطاعت طاقت مطابق ولدینا کتاب بیچ اس سو رجسٹر سو کتاب موجود ینتقو بالحق یہ زن بالکل واضح پر حق بیان کرے یعنی نام اعمال ہر کنس وہم لا یظلمون تو یہ نہیں من سے پگہ یعنی قیامت کہاں ظلم یا ناانصافی کرنا بل قلوب مگر یہند یعنی منکرن مشرکن ملحدن ہند دل چھ فی غمرت من ہذا ام نش غفلت اس مز پیمت ولہم اعمال من دون ذالک تین اعمال تی چھ بالکل ات الد بدلے برعکس امہ علاوہ بالکل مختلف اعمال ہم لہا عاملن یون پہ تم عمل کران چھ حتی اذا اخذنا یوتن سمت اخر رٹوک مترفیہم یہند آسود حال خوش حال طبقہ زن منسو رٹون بالعذاب عذاب ست سزس مز اذا ہم یجعرون تم سات دن کراک تو ٹانگ یعنی قیامت دو لا تجعر الیوم تم سات اور حکم کرنا آزما لگیو کرکنار انکم منا لا تنصرون تنصرون اس کی دو دو ہک تے سان طرف کا مدد بود چاہے تو کون سا کرک ناز لے تو قد کانت آیاتی تتلا علیکم ون ایک یقین اس سان آیات سان تعلیمات تو پر تو بوزنا نیوان یا تو تا واتنا نیوان فکنتم علی اعقابکم تنقصون مگر تو یہ بوجت پوت خوری چلان تو بوزن خاطر تھی اس تیار کی تھی مستقبرین بہی امہ پتہ ات قرآن یا امن تعلیمات سی تھی تکبر کران سامرن تحجرون تب اکھ تکبر کران یمن آیاتن سی تو بیس ات بنا کھیل تم مشغلا تو اور بکواس آسان کران افلم یدبر القول اے نبی صلی اللہ علیہ وسلم کیا یم چھنا یا ات کلامس یعنی قرآن اس پر تدبر کرن غور فکر کرن ام جا اہم کینہ یہ منش بہت سکتا یا سو چیزا مالم یعت آبا اہم الاولین یوس نا ایم برونٹینن آبا و اجدادن تن ووتم توس ام لم یعرف رسول اللہ کینہ یہ مسئل چھ یم چھن پانیس رسول اس پر پہچانن نی کین فہم لہا منکرون تو یم چھ تن سے انکاری کرن ویل ام یہ کلو نہ بھی جن کیا یم چھا ونان کہ امس پیغمبر سے ناؤس بلا کن جنون یا دمائی کے خلل واقع سب جو مت بل بلکہ حقیقت یہ جا اہم الحق یمن نش ووت حق و پیغام و اکثر ہم لل حق کے کاری ہون مگر یمن مجھ اکثر یم زن ام ات حق سے نفرت کران چھ یا کاری ہون حق چھ من ناگوار سبدان ناگوار گزران صدق اللہ العظیم تو اس دمو بے یمن آیات نظر اندن اس آز مطالعہ کران چھے سو گو سورہ المومنون آیت نمبر 62 آیت نمبر دہوٹ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سید یس نہایت مہربان ساروی خود بول رحم کرن وول چھو ولا نکلف نفسا بے چھن اس کنس نفس اس پر بار تراوان کنس انسان اس پر بار تراوان الا وسع سوائے تم سی طاقت قوت وسعت مطابق ولدینا کتاب بیش اس نش سو کتاب یا سو رجسٹر سو ریکارڈ چھ اس نش ینتقو بالحق یہ زن ٹھیک ٹھیک ہر کنس بیان کرن واجن کتاب یعنی ہر کنس انسان سن نام اعمال وہم لا یظلمون تو یہ نہیں من سے پگہ یعنی قیامت مز مشرق کس مدار سے کا ظلم کرنے یا کا نا انصافی کرنے
بل قلوبهم في غمرة ما تعجب تأسوسي هن دلشي قفلة تسمز بي من هذا أمنش أمي كلام نش أمي پيغام نش هن دل قفلة تسمز ولهم أعمال من دون ذلك بيش هن أعمال بلقو ألد بدل أمنش هم لها آملون يمت بحثم عمل بارج حتى إذا يتنستام مزنس آخر كار رتوك أكزنا اس رتو أكزنا مترفيهم يهن خوشحال تا آسود حال لك بالعذاب عذاب اسمز إذا هم يجعرون تنسات كه تنسات دينهم كرا كدر تانگ دين تنسات لا تجعروا لهم ون إيك اس كي دوه ما دينهم كرا كناد ما لگيو إنكم مننا لا تنصرون پس پس لحقن تا سانين طرف كام مدد ما يستر سب دیت قد كانت آياتي تتلى عليكم ام بدي اخوان يكين اصلا تحتان ساني آيات تعليمات ما واتناون يا بوزناون يوان توي فكنتم على آقابكم تنكسون پس بوزتي اسوتي يا بوزن بغير بروتي اسوتي امنش پوت خوري سالان بوزن خودت اسنو تيار مستقبرين ابهي ام بدي اسو ات سر ات كلام الهي سر يوزن تحتا احكامات اسواتان تمن سر اسو تقبر تغمند کران سامرن تهجرون تو بیسو تم پت تا پت وسو تام بیسو اس مشکل بناون تو بیسو اور فضول کت بکواس کران اس مقابل افلم یدبر القول کیا یمچنا یت قول یت کلامس یعنی قران اس پر غور کران کہتے ام جا اخون کن یمن نش ام سو چیزا معلوم یات ابا احم الاولین یعنی یندن ابا اجدادن برونٹ ام برونٹ اس بوت من کہتے ام لم یعرفوا رسولهم کن یمن چ معاملہ یی گیمشن پنس رسول است پہچانا فهم له منکرن پاس یم تمسن انکاری تمس انکاری کرن ول ام یہ کولونا بی جننا یا یم شے ونن کہ امس پیغمبر صلی اللہ علیہ وسلم سے نعوذ باللہ کان دماغی خلل واقع سب دمت کان جنونی کیفیت بلکہ حقیقت چھے کہ جا اہم الحق یہ منش ووت حق پوز پیغام و اکثر ہم للحق کاری ہون مگر یہ منش اکثر اندنات حق سید حق اس پیغام سید نفرت کرن چھے یا چھے میں حق پیغام ناگوار گزران صدق اللہ العظیم یہ گورنسی آیتس منز میں بیان کرن چونکہ اس معلوم اللہ تعالی ش انسان خالق تمی بنو زمین تمی آسمان تمی سیار تمی ساری مخلوقات جن تے ملائک تے انسان تے حیوان تے اس لیے ساری انسان اللہ تعالی بنوں جواب دے احکامات الہی چ آمد ہر کس دین پیغمبر ہے حضرت آدم سن وقت پیٹھ حضرت عیسی اس تام تم وقت انسان اللہ تعالیٰ پیغام انسان تھے ام پتہ آخری پیغمبر محمد صلی اللہ علیہ وسلم حضرت عیسیٰ پتہ تم وقت سہ پیغام پنہ حتمی تو مکمل شکل من قرآن شکل من اس قیامت سمت یم تعلیمات ہند روز احاط برابر قائم تیز ون چھن کا نہ نبی ان وول نہ کتاب نو ان واجن اس لیے چونکہ اللہ تعالیٰ چھ خالق تو مالک اس لیے قرآن شریف ونان اس نفسس پہ تم سن وسعت علاوہ بار تراؤن انسان بنو اسی احکامات کرے اس نافذ اس نا معلوم کہ یہ انسان کوتا بور ہیک تلت یہ کیا ہیک کرت امس کوتا طاقت امس کوتا استطاعت چاہے جسمانی طاقت کوتا چھس دماغی صلاح کو سوچ بوجھ کوتا چھس اچھن گاج کوٹن ہوش کیا چھس اس لیے اللہ تعالیٰ چھ نام نش واقف اس چھن تم پن پوٹینشل نش واقف کہتے انسان چھ پانی پانی سے بے خبر یہ ونکس میڈیکل سائنس تہ ونان مطلب بہ ون تہ بہ چھس تہ برونٹھ کر انسان ونکہ بظاہر چھس بہ ٹھیک تہ اوکے کانہہ پرابلم چھ اس تہ وچھان عام طور فلان انسان کورن تکلیف پتہ انسان ٹیسٹ کر کالس کورنس دود یا میادس کورنس دگ پتہ کر کر ٹیسٹ پتہ درائی تہ دہائی دکول پتہ درائی ریتھی تہ تم سس لاسٹ سٹیج کا سہ مہلک مہلک ڈزیز تم سس تمک شکار سہ دزن تہ چھ نہ آسان فقط أمس أصلاً أندر أندر شو أصلاً يفعلان بيمار، مگر إيش بان بيخبر أمس أنا بتاع يود الإنسان ذا إنفستيجيشنز كسانس، إنسان جي بان بانش بيخبر، أحسن بان حقائق معلوم، يود من يمن إيكس بيرس ميديكال ساينتيست سنس تري كاثوين نوبل إنام بيافت، دكتور أليكسس كارل، يود شو رأي أفاق كتاب شبي مان ذا أنون إنسان نامعلوم، يا ثم سبحان ليكان بان إيك ميديكال ساينتيست نوبل لوريت کہ انسان کوتاہ پنہ حقیقت ون بے خبر ون واریاہ مسٹریز
مگر واقع أش چھِ بیکو أش سمجھن وار وار میڈیکل ساینس مطلب چھُ انسان سند اندرونی حالات سمجھن سیلن سیلن کیا چھ پانن تعلق ٹشو کتھ پن جوائن گژھن اکوٹ آرگن بنان خاطر آرگن کتھ پن اکوٹ روزت اکھ سسٹم بناون مختلف سسٹم سات سسٹم کتھ پن کوآرڈینیٹ کرن کہ انسان سن زندگی قائم روزن ییلہ یہ سسٹم ڈس انٹیگریٹ گو کتھ پن موت واقع سپدن اتھ پیٹھ ون تحقیق سپدن اکھ سبجیکٹ ون تہِ یِوان پرنہٕ وٕنِس کِس یِوان پرنہٕ مغربی یونیورسٹی منٛز تَتھ وَنان أسۍ تھینٹالجی تھینٹالجی مطلب گوٚو علم الموت وٕنہِ چھُنہٕ موتَس متعلق حتمی اَسہِ پَتہ کینٛہہ پَتہ چھِ مُختلِف اِنٹرپرٛٹیشَنٕز چھِ مگر اَصلی کیٛاہ چھُ موت کیٛاہ چھِ تہٕ کِتھ پٲٹھۍ تٲریٖخ گژھان یہِ چھُ وٕنہِ اَنڈَر اِنویسٹِگیشَن یِتھَے وَنۍ چھُ اِنسان وٕنہِ پَنٕنہِ حقیٖقت نِش واریاہ حدَس بے خبر تَمی چھِ اِنسٲنی ترقی برونٛہہ اگر اَسہِ طرفہِ گٔے اَسہِ ہیوٚچھ سورُے تیٚلے ترقی ہُنٛد پہیے تَمہِ ساتہٕ جام گژھِ اگر أکِس ایسٹرانمَرَس کٔرۍزِ وۄنۍ کَرٕ دَوا سِٹیٖفَن ہاکِنٛگ ایلبرٹ اینسٹاین اَسہِ سَمٕج سورُے یہِ کینٛژھا چھُ تیٚلہِ رُکے ترقی تہٕ سُہ گوٚو اِنسان سُنٛد ذہنٕے گوٚو بنٛد سانہِ سۭتۍ ترقی چھِ اَتھ بُنیادَس پٮ۪ٹھ سَپدان أسۍ زانان کہِ اَسہِ زون کینٛہہ مگر وٕنہِ چھُ واریاہ زاننَے یِتھَے پٲٹھۍ چھُ میڈِکَل ساینَس اِنسان سٕنٛز جِسمَس چاہے بیروٗنی مارفالجی یا اینیٹمی یا فِزیالجی تہٕ بیٚیہِ باقٕے اِنٹرٛیکشَن چھِ تہٕ سُہ چھُ أتھۍ پٮ۪ٹھ بیس کہِ أسۍ چھِ زان ہر دۄہ ہر رٮ۪تہٕ ہر ؤری چھِ نوبیل اَنان تہِ پی ایچ ڈی تہِ ڈی ایم تہِ باقٕے نٔو نٔو تحقیٖق اَسہِ برونٛٹھ کَنہِ یِوان ڈاکٹرل ڈِگریٖز پوسٹ ڈاکٹرل اِنویسٹ یِوان اعزاز دِنہٕ اِنسان سَمجنہٕ خٲطرٕ مگر گوٚو اِنسان چھُنہٕ وٕنہِ پنٛنِس پانہٕ نِش مُکمل طور واقف کینٛہہ تہِ تہٕ واقف کُس چھُ سُہ چھُ سُہ یُس بَناوَن وول چھُ یِم اِنسان بَنو تٔمِس اِنز اینٛڈ آوُٹٕس اِنسان سٕنٛز تٔمِس معلوٗم ییٚتہِ پوٹینشَل کوٗتاہ چھِ کیپیسِٹی کیپیبِلٹی کۭژاہ چھِ تٔمسٕے بَناوَن وٲلِس اللہ تعالیٰ چھِ معلوٗم أمِس کیٛاہ کیٛاہ لِمِٹیشَنٕز چھِ یہِ کیٛاہ ہیٚکہِ کٔرِتھ کیٛاہ ہیٚکہِ نہٕ کٔرِتھ تٔمِس چھُ قۄران صٲبُک اصوٗل یُس زَن ییٚتہِ نَسٕے یوت چھُنہٕ یہِ چھُ قۄران صٲبُن واریاہَن جَن بیان آمُت کَرنہٕ خاص کَر یُس زَن أسۍ عام طور سٲنۍ اَیمہ حضرت نٮ۪مازِ منٛز فجر نٮ۪مازِ منٛز پَران چھِ سورہ البقرُک ٲخری رُکوع یُس أسۍ پَران چھِ تِم آمنا رسول بِما اُنزِل الیہِم ربی والمومنون کُلُن آمنا بِاللہِ وملائکتِہِ وکتُبِ ورسُلِہِ تَمہِ پَتہٕ یِوان لا نُکلف النفسن الا وسعھا لہا ما کسبت وعلیہا ما اکتسبت ییٚتنَس چھِ سۄ اَکہِ یِوان بیان کَرنہٕ کہِ ولا نُکلف النفسن الا وسعھا أسۍ چھِنہٕ کٲنٛسہِ نفسَس پٮ۪ٹھ بوج یا بار ترٛاوان تٔمۍ سٕنٛدِ وُسعت علاوٕ تِکیٛازِ یہِ ہیٚکہِ بیان سَپدِتھ سُہ خالق تہٕ مٲلکہٕ سٕنٛدی ذٔریعہِ اَکھ اِنسان ہیٚکہِ بیٚیِس اِنسانَس بار ترٛٲوِتھ تٔمۍ سٕنٛز کیپیسِٹی کھۄتہٕ زیادٕ تہِ تِکیٛازِ أمِس ییٚلہِ نہٕ اِنسان وٕنہِ پنٛنہِ پوٹینشَل نِش وٕنہِ پوٗرٕ باخبر چھُنہٕ بیٚیہِ سٕنٛدۍ نِش کِتھ پٲٹھۍ ہیٚکہِ سُہ واقف ٲسِتھ تَتھ منٛز ہیٚکہِ کٔمی بیٖسی ٲسِتھ مگر اللہ تعالیٰ سٕنٛز فرمانَس حُکمَس منٛز ہیٚکہِ نہٕ کٔمی بیٖسی تِکیٛازِ تٔمِس چھُ رَگ رَگ اَکھ نٮ۪ٹَن ہُنٛد نِشان تامَتھ فِنٛگَر پرٛنٛٹٕس تہِ یِمَن چھُ اللہ تعالیٰ واقف تٔمی بَنو ٲٹھ اَرب لُکھ چھِ دُنیاہَس منٛز ٲٹھَن اَربَن لُکَن چھِ فُٹ پرٛنٛٹ یہِ فِنٛگَر پرٛنٛٹٕس الگ الگ یِم ہٮ۪کَن نہٕ رٔلِتھ اگر آیڈٮ۪نٹِکَل ٹُوِنٕز یِم زَن بَچہِ اِکوَٹ زٮ۪وان چھِ اَکی ایگ فٔٹِلایزٕڈ اَکی فٔٹِلایزٕڈ ایگہِ پٮ۪ٹھ تہِ ڈٮ۪ولَپ گٔژھِتھ پَتہٕ آیڈٮ۪نٹِکَل ٹُوِنٕز اگر ہُم ٹُوِنٕز یِم زَن ڈِفرَنٛٹ آسَن پَتہٕ گوٚو آیڈٮ۪نٹِکَل ٹُوِنٕز تِہِنٛدۍ تہِ چھِنہٕ نٮ۪شنَل نِشان ہٮ۪کَن نہٕ ٲسِتھ کِہیٖنۍ تہٕ یِمو رَگو رَگو یِمو زَرَو زَرَو نِش یِمو پینٛتیو پینٛتیو نِش چھُ واقف سُے ییٚمہِ اِنسان وَنان سُہ گوٚو اللہ تعالیٰ سٕنٛز ذات تَمی چھُ یِوان وَنہٕ اگر اِسلام مُطابِق مُختلِف پیغمبر تَمہِ پَتہٕ ٲخری پیغمبر محمد صلی اللہ علیہ وسلم احکامات دِتۍ اللہ تعالیٰ سٕنٛز یِتھ مہ کٔرِو عمل یہِ کٔرِو ہُہ کٔرِو ہُہ مہ کٔرِو یہِ چھُ اللہ تعالیٰ سٕنٛدِ علم تہٕ بیٚیہِ تٔمۍ سٕنٛدِ حکمات مُطابِق تِکیٛازِ سُہ چھُ واقف اِنسان کیٛاہ ہیٚکہِ کٔرِتھ تہٕ کیٛاہ چھُ تٔمۍ سٕنٛدِس دَسترَس نِش نٮ۪بَر اَکھ اوٚوَر آل مانِش تہِ تَمے چھِ قۄر اِسلامٕکۍ تہٕ قۄرانٕکۍ احکامات اِنسان سٕنٛز فِطرت مُطابِق فِطرت بَناوُن وول سُے سُہ گوٚو اللہ تعالیٰ سٕنٛز ذات دٔیِم معنی ہٮ۪کو وۄنۍ باقٕے جُزوی معنی کَرو سُہ گوٚو یہِ تہِ زِ دُنیاہَس منٛز چھِنہٕ سٲری اِنسان اَکی لٮ۪ولہِ ہِنٛدۍ نہ چھِ فِزِکٔلی سٲری برابر نہ چھِ سایکولوجی یا مٮ۪نٹٔلی چھِنہٕ سٲری اِنٹَلٮ۪کچُوَل لٮ۪وَل تہِ ڈِفرَنٛٹ آسان کٲنٛسہِ چھِ صلاحیت زیادٕ پَہَن جینٹِک کانسٹیوٗشَن ڈِفرَنٛٹ ییٚمیُک اِظہار تٔمۍ سٕنٛز پٔرسٕنیلٹی منٛز یِم گژھان یِم تیوٗتاہ سُہ بَڑان چھُ اِسلیے دٔیِم معنی چھُ یہِ تہِ کہِ ہر کانٛہہ اِنسان چھُ پنٛنہِ کیپیسٹی تہٕ کیپیبِلٹی مُطابِق اللہ تعالیٰ برونٛٹھ کَنۍ جواب دِ سُہ چھُ اللہ تعالیٰ زانان بہتر تہٕ ییٚتَس وَن وَلا نُکلِف نفسن اِلا وسعھا أسۍ چھِنہٕ کٲنٛسہِ نفسَس پٮ۪ٹھ بوج یا بار ترٛاوان سِوایہِ تٔمۍ سٕنٛدِ وُسعت مُطابِقٕے وَلا دِنا کِتاب بیٚیہِ چھِ اَسہِ نِش تَمی مُطابِق اَمی اصوٗل مُطابِق چھِ اَسہِ نِش کِتاب یعنی رجِسٹر
ak record mujud yan tuk bil hakizul paga ke yan tuk do yan tuk ko kat kare bayan kare sorry sahi ta hak bayan kare ta un logo yutman qurashu banan shu wa inna alaykum la hafizin ay insan ta tuche te muhafiz muqarrar firishtaz kiraman katibin idan muazzaz ta rit ba izzat lekhan wal shu har kan chiz tun har ka saknat tun niyat ta irati lekhan wal shu کرام کا یا علمونا ما تفعلون انس تے سوری کی زانن چھ یہ کیا سا توئی کران چھ سو ریکارڈ چھ اس پاک کیم تے دو پی سب ہر کس انسان پنی طاقت استطاعت وسط جسمانی طاقت یا ذہنی صلاحیت مطابق کی تن ریکارڈ مرتب سب نہ سب پیش تے چھ بنا قران کتاب یا تے سمجھ انت نام اعمال مطلب کتاب اس جلد کر کتاب انت اس کاغذ ورکن پر فرشتہ لکھ کلم سے یا پین سے یا بال پوائنٹ سے سُہ چھُ رِکارڈ سُہ کِتھ پٲٹھۍ اللہ تعالیٰ زانان بہتر یِمن وَنہٕ وَلَے دِ نہ کِتاب اَسہِ نِش چھُ سُہ رِکارڈ کِتاب موٗجوٗد یَن تہِ قُبِل حق یُس زَن ٹھیٖک ٹھیٖک سورُے کیٚنٛہہ واضح کَرِ بیان کَرِ وَہُم لا یُظلَمون یِنہٕ کٲنٛسہِ نفرَس سۭتۍ کانٛہہ ظُلم کانٛہہ نااِنصٲفی کانٛہہ حق تلفی کَرنہٕ کیٚنٛہہ تہِ ہر کٲنٛسہِ میلہِ برابر پنٛنہِ کٔرمٕتُک اَثر یِمو وَنُن مگر اَفسوٗس چھُ بَل قُلوٗبٕم چھُنہٕ گَمَے تِمَن حاضا مگر اَفسوٗس چھُ یِمَن اِنسانَن یِم زَن اللہ تعالیٰ سٕنٛز عظمتَس قۄدرَتَس تہٕ قیامتَس تہٕ آخرتَس اِنکار کَران چھِ بَل قُلوٗبٕم چھُنہٕ گَمَے تِمَن حاضا یِہِنٛدۍ دِل چھِ اَمہِ نِش غفلتَس منٛز تہٕ غفلتَس منٛز تِمَن چھُنہٕ اَمیُک احساسٕے اَمیُک چھِنہٕ تِم تصوُرٕے کَران اَمہِ مُطٲبِق چھِنہٕ تِم پَنٕنۍ زِندگی سَنٛواران تہٕ بیٚیہِ چھِ وَلہُم آمُت ییٚمہِ ساتہٕ تِمَن سونٛچی مُختلِف اوس مبلغ علمٕے اوس یُتُے تَمیُک نٔتِج وَلہُم اعمال من دون ذلک ہُم لہا عاملون پَتہٕ چھِ یِم عملہٕ تہِ کَران بِلکُل یِم زَن تِم کَران تہٕ تِم چھِ بِلکُل برعکس عمل نیک عمالَن برعکس سٕنٛز عمل آسان اَکھ گوٚو آخرت مُطابِق عمل کَران بیٛاکھ گوٚو آخرت فرموشی پٮ۪ٹھ مبنی عمل اَمہِ پَتہٕ چھِ مےٚ وَنان ہَتاے زٕ اَکھ حظ نامُترفیٖم یوٚتنَس تامَتھ حظ أسۍ رَٹوکھ یِہِنٛدۍ خۄشحال طبقہٕ تِہُنٛد آسوٗد حال یہِ کیٛازِ آو خۄشحال تہٕ آسوٗد حال آو بیان کَرنہٕ اَمہِ موٗجوٗب یہِ پوٚر نہٕ اَسہِ راتھ کٮ۪نٕے آیَتَن منٛز یِم زَن یِمَن کٲفرَن مُشرِقَن منٛز مالدار ٲسۍ اولاد وٲلۍ ٲسۍ شانہٕ شوکَت وٲلۍ تِم ٲسۍ وَنان اَسہِ چھُ خۄدا رٲضی تہٕ أسۍ چھِ تِکیٛازِ اَسہِ چھُ تَمی دیُتمُت خۄدایَن تَمہِ مطلب گوٚو اَسہِ ہیٚکہِ نہٕ تکلیٖف یا پِرٛژھِش گٔژھِتھ کِہیٖنۍ آو وَنان نہ ییٚلہِ قیامتُک دۄہ أسۍ گۄڈنٮ۪تھ رَٹو یِہِنٛدۍ مُترفی ہِم یِہِنٛدۍ آسوٗد حال تہٕ خۄشحالٕے دِل عذاب عذابَس منٛز تہٕ پرٛژھوکھ یُس اَسہِ مال دولت عزت شہرت یا کانٛہہ صلاحیت ٲس دیُتمُت دیُتمُت ٲسۍ تۄہہِ کیٛاہ کوٚروٕ تَمہِ مُطٲبِق تِم کِتھ مہ کٔرِکھ تُہۍ اِستعمال اِزا ہُم یَجہِ اَرُن تَمہِ ساتہٕ دِن تِم ٹانٛگَر یَجہِ اَرُنُک لفظی معنی گوٚو یِتھ پٲٹھۍ عربیَس منٛز چھِ وَنان یِتھ پٲٹھۍ اَکھ دانٛد چھُ دِوان ٹانٛگہٕ کُنہِ ساتہٕ تٔتھۍ وَنان عربی پٲٹھۍ یَجہِ اَرُن تہٕ مطلب چھِ کرٛکہٕ دِنہِ یِم واویلا کَران آو فُگان کَران عِجہِ سان کرٛکہٕ ناد لَگان أسۍ گٔژھۍ وۄنۍ بَچِنۍ مگر اورٕ سَپدُکھ حُکُم وَنہِ نہٕ کینٛہہ لا تَتہِ اَرُل یام وَننٕکۍ أزکہِ دۄہَن یِم ٹانٛگہٕ ٹانٛگہٕ تہٕ کرٛکہٕ ناد کینٛہہ تہِ کاش یہِ آسیو تۄہہِ سَمجھمُت دُنیاہَس منٛز ییٚمہِ ساتہٕ تۄہہِ کُن نبی تہِ آیے نبی سٕنٛز کِتاب تہِ آیے یا نبی سٕنٛدۍ تِم نایبیٖن آیے یِمو زَن تۄہہِ تَن دیٖنٕچ کَتھ واتنٲیِو مگر تَمہِ ساتہٕ ٲسِو تُہۍ تِمَن ٹھٹہٕ کَران مَذاق اُڑاوان نِچہِ نظرِ وٕچھان پَسماند سَمجھان تِمَن اِس لیے ووٚن لاتا جہِ اَرُل یام أزکہِ دۄہَن یِم کرٛکہٕ نادٕ ٹانٛگہٕ ٹانٛگہٕ کینٛہہ تہِ اِن نَکھُم مِننا لاتُن سَرون أزکہِ دۄہ ہیٚکہِ نہٕ تُہۍ میٛانہِ طرفہٕ کانٛہہ مَدَد میسر سَپدِتھ ییٚلہِ تَمہِ ساتہٕ وَنان یِم مطلب خۄدایا وۄنۍ بَچاد وۄنۍ چھِ أسۍ معٲفی منٛگان وۄنۍ چھِ أسۍ نٲدِم وۄنۍ چھِ أسۍ شرمَنٛد وۄنۍ چھِ أسۍ شرمسار وۄنۍ گٔے أسۍ رُسوا وۄنۍ کَتھ رَنٛگ یِم وَتٮ۪ن ٹانٛگہٕ تہٕ کرٛکہٕ مگر یورٕ ہیٚکوٕ نہٕ لاتا جہِ اَرُل یام اے ظٲلِمو نافرمانو جیبرٕ أزکہِ دۄہ نہٕ یہِ کرٛکہٕ ناد کینٛہہ تہِ اِن نَکُم مِن عالاتُن سٔرِو تُہۍ کٔرِو اَمہِ کھۄتہٕ کرٛکہٕ ناد آز پٔزۍ پٲٹھۍ ہیٚکہِ نہٕ تۄہہِ سانہِ طرفہٕ کانٛہہ مَدَد میسر سَپدِتھ تِکیٛازِ تۄہہِ کوٚروٗ نہٕ یہِ تُہۍ آز کَران چھِو کاش یہِ آسیو تۄہہِ سوٗنٛچمُت دُنیاہَس منٛز تہٕ سُے تہِ ہیٚکہِ وَننہٕ یہِ تہِ کَتھ کانَت آیات یہِ تُلا علیکُم یقیٖن آسان سٲنۍ آیات سٲنۍ تعلیٖمات ٲس نہ تۄہہِ تام واتناونہٕ تَمہِ ساتہٕ کیٛاہ ٲسِو تُہۍ کَران آز چھُو تۄہہِ وۄنۍ کرٛکہٕ ناد لاگُن ٹانٛگہٕ ٹانٛگہٕ کَرٕنۍ فریاد کَرٕنۍ کَتھ کانٛہہ آیات یہِ تُلا علیکُم یقیٖن ٲس تۄہہِ تَن سٲنۍ آیات واتناونہٕ یِوان بوزناونہٕ یِوان فَقُن تُم اللہ آکابہِ کُم تَمہِ کہِ سُنٛد ییٚلہِ سٲنۍ آیات تعلیٖمَت ٲسۍ تۄہہِ تام واتناوان تُہۍ ٲسِو بوٗزتھٕے پوٚت کھوری ژَلان
Ini, hai tu osul mas, avoi tu osul mas. Boza către cine te are? Poți tu ești talent. Mă încerc să mă văcăt zai căran. Tu ești din ești care boza să mă sămnean. Eu gă văcăt bărbat căran. Am cod bietă din ești lau langres mas. Te văcăt ești pare să nu te legă sun. Mustac bine ne vii. Am poți să ești aiatan osul ne viața ante. Hai tu osul mas, ta că vreau să cu. Eu sunt bumbând ești drăsă de van. De a că ești ucearan. Ta că vreau să mă zici muptela asan am sate. Am poți să bihi samran tahjarun tahjurun am pot să at your mashgal bana asna gunna bana asan tat karan mazak karan to tam pot as aur bakwas karan aur as mana ki shura jannat jahan sukai bu jannat sukai bu jahanam marne pat gais kat gais ajun tok tok suraj gumut yo hai bakwas as aur karan am pot man tam ban afalam yat yadabur qaul kya yim chna yat qaul as qaul ko kalam kalam matlab chhinas yus kalam muhammad sallallahu alaihi wasallam ata kan ne quran ya awalam afalam yadabbarul qaul kya yim chhna kalamas yat kitab yat paigam hakas pat tadabbur kara kalam ya gaur karan am ja ahum kinin samjan ki man kun am ti malam ya ti abahum al awwalin yin yaman pront aba wajan bahut mutrius in fact ti wanan ti yim kafir musrik sa am tarwanan ieli man vannu sima ekis khodais kari bandgi busus khodais nabi busus na pan kaftay wanan balki ma allah fas hukum cho wahid ilham cho me petiwan busat ba khabar kar ye mo sima ye ke paigambar cho ye ka sa cha za boz na tem blont halanki choz gar kya jo duniya sima ye paigambar samit ya tum quran cho ni man mon ek from musko to hai ibrahim to ismail cho man manan tem să talimat în pus, tem că așa vorbim, tem să te vorbim, tu e Muhammad sallallahu alaihi wasallam. Tu ce vă azi vorbim, tem că se cine zbuzmut, ișun să ne aspatva buzmut, agar mă tot să mușmut, Ibrahim. Te le tu safar caran, tu ori orga sanju, tu ești Yahudan, tu Isaian se sabi cu pe avan, pe în tijarte safran, nu? Și șumala sunt să falasin, șam, ia Medina, în pe gbestinut, fas alu ala dikr. Păi, stau tati zan în valen, în contemnata alamun. Agar nu te ilim chus, prisiu baakin. To ai te referi ki, ye Muhammad sallallahu alaihi wasallam chi, ye ka nav katha chan. At hekir nu te vant, aishan buzmuti, aishan patri yon kathun, pat vat chun ez, am zis kathi vann. Aim pat vann, am lam yari furusul, am kini man maamlu chi, imcho vannan, ki ye mo, kini ye mo chun panun, yu rasul pahchon muti. Imcho vannan, sanan, askit maanuk, chuk khuda aishan rasul. Imcho mo chun panun rasul pahchon muti, fahum lahu man kirun, pas temsin inkari banim, temsin inkar karan, tichan hakikat kent. Rasul e pahchon, mo bachpan pahchon, nav jivani maz, yem sa te, pas jiva, im se vonu ki sadik, im se te to khitab ish amin, amanatdar, im se chui ne ka, yem ne gindnas, vatnas, bihanas, zan, zavani maz, Nazbillah ka apuze dhokri karmuse to sui asa pa sadji vari gachit nabutuk dawa kar karit Nazbillah Nazbillah dunyuk sari ko to ap bol apuz vanan wol ki busote kat vanan ichone mi pan jo khuda is kat agar ye poz ase hen dunyas ma sari ko bol apuz jo hai dunyas ma sit antar agar buman to ka kat kas falanes on mi ye to vano magar tem agar ye kat ase vanu jo stai buvano yu ko ta apuz yu ko ta dhokri halanki sut insani but insani isu ap maga sar ko kitab mein hadith mein bayan amad karna yus hadith sallallahu alaihi wasallam farmo yus me mutli ka kat vani yus me vani mus tum sut tikan jo jahannam yene mut ka vani itma se antar bahasan mein yene kun posh hues han tum khoshik bahas karo ilm ne kin to tam pat mo akhi ke jagta tam pat na ji hadith hadith kya go o samjhan jo ahad sallallahu alaihi wasallam magar emi sam panas pati is bol tro pan pan bahat zyan kadarman yu chu gunah ezi mazak ze rasul akram sallallahu alaihi wasallam mutalliqi sa katwan jitmo farmot yu emi pati asin sa temo farmot kin am pat yu go hutios ab dok yu go dok am pat ko sare ko bor apus dok go yu ka kat wani panin pat wani skoda sa wani mut أمس شو أبزور دوك باس في ريب كارفن كاتي ت إمامنا تشو منا كن يموتون الرسول بان بحشون متى أمس أتى إنكار كرنا ناس بلال دي أبزور نبيش أم يلا بام مجل نوك نوك جندان باش فانس مز جندان جندان شكرن سيد أبز زهون متى أجر شو وين تر تاثوس كام مثال تمنش ت يهاي بايك مبر أشياء يس بدي سادجي وري عمر مز تايوان م باز كات رز كات بان آكوت سمار نج كات Diana dărit, amana dărit, gata. Tu te-ai bun, așa pădă, nu ați bără galat, până, ești în post, gine.
am yakuluna bijina ya yimcha wanat ki emis ke demagi khalti mas ama jahalat mas wanat ko uskar fir ke ate wanat gara sana chu majnun emis demag naz bil khalal gara sana chu sahir jadugar yus emis kad bo emis gerbe de banan nata sana naz bil naz kazab chu apus banan chu wanat panne kat magar pachwan man khuda sawan kat jim sari ka ya pata sana chu or chu naz bil naz bil naz bil chu or chu or kun emis yata so anses hallucinations az banan ya chu ni naz bil zehni kuni bemar hun shikar tasmus wanan incoherent speech te tishu te such yim che yiman afsos in salas but yimon musan yimon che panas pata agar yimon kasan pat gaur karan yimon che pan se pata yim sari apus kat yim sari ilzamat che bebunyad a yimon ilzaman tin ka haqiqat yi chim pan te zan mar am pat jahal tasmus has tasmus bog tasmus takabur tasmus yim kat wanan ke yus wanan yim jinna imsa damagi khalal damagi khalal bol wane kainat banyo kit padan ye asman ch hak kya ch insan sa wujood kitma banyo ma ch shik mo pert te hawa te insa kya ch varas to kanun kya go dunyuk dastur kya go dunyuk atwar te tareeqe kya ch nikah kya go talaq mamlat kitma kisan tayin karan te at wanan yim jinna ch damagi khalal nauz billah balki wan bal ja amun hak حقیقت چھ کہ حق ووت ونش پجک پیغام ووت ونش و اکثر ہم لیل حق کاری ہون مگر یمن چھ ہنگ مگر ات حق کس پیغام سے نفرت گمس یمن چھ من ناگوار گزن کیا چھ ناگوار گزن تگر یہون دین ہند مذہب بنیاد جن بنم چھ از غلط عقیدن سو چھ بنیاد ابزس پر یوشو کو نا پوز ونی یمن چھ پنس عقید بنم چھ بد دیان تھی پر یوشو کو نا دیان دری وارتے یچو کونن یمو چھ ہتہ بت خدا بنمید اسمان زمین سوچ یچو کونن ایکس خدا سن بندگی کریو تمی چھ من ناگوار گسن تمی چھ من ات پیغام سس نفرت گمس تا یمو کنے تی سبد یچ زانیت من تم حق سن کار کرن یوس زانیت من حق اس انکار کرے تم سن انجام اس انتہائی عبرتناک یا دنیا اس مست تا اخرت اس مست ابدی ذلت پشیمانی تا پسوی رسوی جہنم چ نار چ شکل میں تہن خطر مقدر صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین